ناظرین، السلام علیکم۔ زان پروگرامس منٛز چھُ تۄہہِ سارنٕے ہُنٛد خٲر مقدم۔ أسۍ چھِ وٕنکیٚنس سٮ۪ٹھاہ وقفہٕ پتہٕ اکھ سٲدروار پروگرام ہٮ۪تھ حٲضِر۔ اُمید چھِ تُہۍ وٕچھِو لگاتار یہِ پروگرام، تۄہہِ یِیو یہِ پسنٛد تہٕ اتھ مُتعلق ؤنِو اَسہِ پتہٕ پنٕنۍ راے۔ منووُم سوگ کر اثبات کرتم، منووُم سوگ کر اثبات کرتم، کوٚرُم دادٮ۪ن غمن پٮ۪ٹھ شٲدیانے۔ قدر میٛٲنی ژےٚ ہیٚچھنٲوی زمانے، کتھن میٛانٮ۪ن کرکھ تٲویٖز پانے۔ یہِ چھُ بشیٖر دادا صٲب ونان یِم شعر۔ شٲعر چھِ شعر ونان، تمیُک معنی ژھارُن چھُ بوزن وٲلۍ سٕنٛز کٲم آسان۔ کُنہِ شعرس چھِ بسیار معنی آسان تہٕ کانٛہہ شعر چھِ سیٚدِ سیوٚد فِکرِ تران۔ مثلاً، کوٚرُم دادٮ۪ن غمن پٮ۪ٹھ شٲدیانے۔ کیٛاہ شٲعرن آسیا دۄکھن تہٕ دادٮ۪ن پٮ۪ٹھ شٲدیان کوٚرمُت؟ نہ، بلکہِ آسہِ تٔمۍ صبر کوٚرمُت۔ شٲعرٕ سُنٛد مطلب چھُ، اللہ تعالیٰ سٕنٛز پرٛٮ۪تھ کانٛہہ فٲصلہٕ گژھِ خوشی خوشی تسلیٖم کرُن۔ پرٛٮ۪تھ کُنہِ مُشکِل پتہٕ چھُ آرام تہِ وُچھُن آسان۔ ییٚلہِ اِنسان خۄدا صٲبس پٮ۪ٹھ پوٗرٕ پژھ چھِ تھاوان تہٕ تٔمۍ سٕنٛدۍ مُشکِل چھِ آسان سپدان، یعنی خۄدا صٲبنِس پرٛٮ۪تھ کُنہِ فٲصلس پٮ۪ٹھ گژھِ رضامند روزُن۔ اللہ تعالیٰ چھُ پرٛٮ۪تھ کٲنٛسہِ ہٕنٛدۍ مُشکِل حل کران تہٕ سٲنۍ مُشکِل تہِ کٔرِن اللہ تعالیٰ حل۔ انشاءاللہ کرِ ضروٗر حل۔ بہرحال، وٕنکیٚنس چھِ سٲنۍ مہمان یتھ أزکِس زان پروگرامس منٛز ظٲہری طور اکھ سادٕ منش، مگر أمۍ سُنٛد أنٛدروٗن چھُ سٮ۪ٹھاہ وسیع، سٮ۪ٹھاہ سنجیدٕ تہٕ اکھ تجربہٕ کار اُستاد، قلم کار، شٲعر تہٕ جے کے ایکشن فورمٕکۍ اکھ فعال ممبر۔ یِم چھِنہٕ بیٚیہِ کانٛہہ، یِم چھِ مشتاق سُمبلی صٲب۔ یہِ زن مےٚ گۄڈے ووٚن، مشتاق سُمبلی چھِنہٕ محتاج تعارف کینٛہہ، یِمن چھِ پوٗرٕ کٔشیٖر زانان۔ مشہوٗر جھیٖل مانسبل کِس بٔٹھِس پٮ۪ٹھ نٮ۪سبل گامس منٛز روزن وٲلۍ چھِ اکھ بٔڑ قلم کار تہٕ شٲعر۔ آز چھِ أسۍ جے جے سٹوڈیوٕچ سٲرٕے ٹیٖم یِہنٛدسٕے دولت خانس پٮ۪ٹھ موجوٗد تہٕ مشتاق صٲبس سۭتۍ کتھ باتھ کرنہٕ باپتھ، تاکہِ یِہنٛز شٲعری تہٕ یِہنٛز زندگی ہٕنٛدۍ کینٛہہ گوشہِ نیرن نٔنۍ تہٕ بوزن وٲلۍ تہٕ وٕچھن وٲلۍ سپدن زٲنیاب۔ تہٕ مےٚ سۭتۍ چھِ حسبِ معموٗل میٲنۍ قریبی ساتھی فاروق پرنگی۔ یِمنٕے کرٕ بہٕ گُزٲرِش زِ یِم کرن آغاز تہٕ پرٛژھن مشتاق صٲبس گۄڈٕنیُک سوال تہٕ نٔنراون أمۍ سٕنٛزِ زندگی تہٕ شٲعری مُتعلق أمۍ سٕنٛدۍ واریاہ گُن۔ فاروق صٲب، کٔرِو آغاز۔ زندگی زندہ دلی کا نام ہے، مردہ دل کیا خاک جیا کرتے ہیں۔ ناظرین کرام، مزاحیہ شٲعری چھِ سٲنِس کٲشرِس ادبس منٛز اکھ خاص مقام تھاوان۔ مزاحیہ شٲعری ہُنٛد مقصد چھُنہٕ ہرگز یہِ زِ کٲنٛسہِ طنز کرُن یا ٹھٹھٕ کرُن یا کانٛہہ پام دِنۍ، بلکہِ چھِ مزاحیہ شٲعر اسناوان اسناوان سماج کٮ۪ن بدعتن، سماج کٮ۪ن عٲبن پردٕ تُلِتھ سماج کٮ۪ن رُکنن اصلٕچ وتھ ہاوان تہٕ باکردار تہٕ با اخلاق افراد پٲدٕ کرنس منٛز اکھ خاص رول ادا کران۔ بذٲتی یُس یہِ مزاحیہ شٲعری چھِ، یہِ چھُ لفظ خۄش مذاق منٛز درٛامُت۔ خۄش مذاق صفت ٲسۍ پانہٕ حضرت محمد صلی اللہ علیہ وسلم۔ تِہُنٛد چھُ اکھ یہِ خاص صفت تِمن نِش تہِ یُتھُے اکھ بُڈٕ موج آیہِ تہِ فرمووہس، اے حضرت محمد صلی اللہ علیہ وسلم، کیٛاہ حض بہٕ ہٮ۪کا جنتس گٔژھِتھ؟ تہٕ حضرت محمد صلی اللہ علیہ وسلمن فرمونکھ واپس، بُڈ یا بٕڈٕ گژھِ نہٕ ہرگز تہِ جنتس۔ یتھ پٮ۪ٹھ سُہ بُڈٕ موج واریاہ ودان ٲس تہٕ پتہٕ فرمونس اسان اسان، اے بُڈٕ موجی، کٕہٕنۍ تہِ بُڈ یا بٕڈٕ یا لۄکُٹ یا شُر گژھِ نہٕ جنتس امن حالتن منٛز، سُہ آسہِ بٔڑ یا سُہ آسہِ شُر، بلکہِ پرٛٮ۪تھ کانٛہہ بٔڑٕ یا شُر آسہِ تتہِ جوٲنی ہٕنٛدِس صوٗرتس منٛز۔ تہٕ یِہُنٛد ناو مشتاق سُمبلی صٲب چھُ۔ مشتاق سُمبلی صٲبن چھِ کینٛہہ سنجیٖدٕ نظمہٕ تہِ لیچھمٕژ، یِمن منٛز مول، ژیر لاگنہٕ ورٲیی کرو أمۍ سٕے سۭتۍ أسۍ کتھ باتھ شروع۔ مشتاق سُمبلی صٲب، السلام علیکم ورحمۃ اللہ وبرکاتہ۔ وعلیکم السلام ورحمۃ اللہ وبرکاتہ۔ تُہُنٛد چھُ یتھ زان پروگرامس منٛز خٲر مقدم تہٕ تُہُنٛد چھُ أسۍ شُکر گُزار زِ تۄہہِ دِتوٕ پنُن قۭمتی وقت اسہِ سۭتۍ حظ۔ تہٕ گۄڈٕنٮ۪تھ کرہاو أسۍ تۄہہِ سۭتۍ، تۄہہِ کرہاو گُزٲرِش زِ تُہۍ ؤنۍتو پننہِ زندگی پٮ۪ٹھ، کتہِ پرٛتھیو، کتہِ زٲو، پننہِ زندگی ہُنٛد سفر مۄختصرن لفظن منٛز کٔرۍتو بیان حظ۔ گۄڈٕ تُہنٛدِ سارنٕے ٹیٖمُک کرٕ بہٕ شُکریہ، تُہۍ آوٕ مےٚ ناچیٖزس نِش۔ بہٕ چھُس ییٚتھۍ نٮ۪سبل گامس منٛز زامُت تہٕ ییٚتی پرٛتھیومُت۔ اہن حظ۔ ابتدٲیی تعلیٖم تہِ ییٚتی پٲنٛژمہِ تامَتھ، پتہٕ سُمبل، پتہٕ کالیج، تہٕ یہِ چھُ میون مۄختصر زندگی ہُنٛد سفر۔ کار حظ؟ کار چھُس بہٕ وۄستاد حظ، ٹیٖچر۔ ماشاء اللہ۔ تہٕ أتھۍ منٛز گٔے مےٚ تقریٖباً 30، 35 ؤری نزدیٖک۔ اہن حظ۔ ادبس منٛز کِتھ پٲٹھۍ گوٚو لوے کھوے؟ امہِ برونٛٹھ بوزہاو أسۍ تُہنٛدِ زبٲنۍ کانٛہہ تہِ نعتیہ کلام حظ۔ گۄڈٕ بوزو حظ نعتیہ کِنہٕ گۄڈٕ وَنہٕ بہٕ اَتھ منٛز کِتھ پٲٹھۍ گٔے یہِ لوے کھوے کیٛاہ؟ نہ، گۄڈٕنیتھ بوزو کلام، پتہٕ کرو اتھ پٮ۪ٹھ تفصیٖلن کتھ حظ۔ التجٲیی نعت۔ اہن حظ۔ تہٕ یا کرٕ بہٕ یہِ وٕنکیٚنس عرض تہٕ نتہٕ چھُ ویسے یہِ کرو تیٚلہِ۔ یِہوٚے کٔرۍتو کینٛہہ چھُنہٕ۔ مےٚ پٲرُم پان پرُن چھُم دروٗد۔ یِمو پوٚر تِمو لوٚب أتھۍ منٛز سُہ روٗد۔ اہن حظ۔ یُتھُے تھنہٕ پیٚیہِ سٲنۍ رسوٗلے کریٖم۔ صلی اللہ علیہ وسلم۔ یُتھُے تھنہٕ پیٚیہِ سٲنۍ رسوٗلے کریٖم، تیُتھُے اُمتی پوٚر تِمو در سجوٗد۔ مےٚ پٲرُم پان پرُن چھُم دروٗد۔ عطا ذاتِ پاکن تِمن کوٚر قرآن۔ عطا ذاتِ پاکن تِمن کوٚر قرآن، مقام قاب قوسین بیٚیہِ محموٗد۔ مےٚ پٲرُم پان پرُن چھُم دروٗد۔ ادنا بجر چون چھُ شق القمر۔ ادنا بجر چون چھُ شق القمر، پتھر پیٚیہِ وٕچھِتھ یی وقتہٕ کی نمروٗد۔ مےٚ پٲرُم پان پرُن چھُم دروٗد۔ نمان ژے کُن ٲسۍ ثمر و شجر۔ نمان ژے کُن ٲسۍ ثمر و شجر، وٕچھان تی پران گوٚو کلمہ یہوٗد۔ مےٚ پٲرُم پان پرُن چھُم دروٗد۔ اطاعت فرض چھے کرٕنۍ مشتاق۔ اطاعت فرض چھے کرٕنۍ مشتاق، نتے کرتہٕ کوتاہ چھی بے سوٗد۔ مےٚ پٲرُم پان پرُن چھُم دروٗد، یِمو پوٚر تِمو لوٚب أتھۍ منٛز سُہ روٗد۔ جزاک اللہ۔ اسہِ چھِ فرماوان زِ ان اللہ وملائکتہ یصلون علی النبی یا ایھا الذین آمنوا صلوا علیہ وسلموا تسلیما۔ بلا شک چھُ پانہٕ خۄدا تہٕ تٔمۍ سٕنٛدۍ فرشتہٕ حضرت محمد صلی اللہ علیہ وسلمن پٮ۪ٹھ درود سلام سوزان۔ اے ایمان انن والیو، تُہۍ تہِ سوٗزِو تِمن پٮ۪ٹھ درود و سلام تاکہِ تُہۍ لٔبِو نجات۔ مشتاق سُمبلی صٲب، تۄہہِ چھُو اتھ منٛز درودُک سُہ فضیلت بیان کٔرمٕژ۔ درود چھُ اکھ مکمل تہٕ اکھ عظیٖم دعا تہِ یِوان ماننہٕ۔ تہٕ درودٕے چھُ سُہ چیٖز یُس اِنسانَس تھٔدِس مقامَس واتناوان چھُ۔ بے شک، تہٕ بے شک۔ درود پَرُن چھُ واریاہ افضل تہٕ نعت خٲطرٕ چھُ یہِ ضروٗری تہِ۔ تہٕ اَتھ ادبہٕ کِس دُنیاہَس منٛز کِتھ پٲٹھۍ گوٚو تۄہہِ وۄنۍ لوے کھوے؟ یہِ ؤنۍتو پنٛنٮ۪ن لفظن منٛز حظ، پنٛنہِ زبٲنۍ، پنٛنہِ آیہِ تہٕ پنٛنہِ ترٛایہِ حظ۔ وٕچھ حظ، فاروق صٲب، مےٚ چھُ نٮ۪مہِ برٛونٛہہ تہِ یہِ اظہار کوٚرمُت کہِ ودیتس منٛز چھُ آسان اِنسانس فطرتس منٛز پروردگارن تھٲومٕتۍ یِم چیٖز۔ صلٲحیت۔ مثلاً اگر أسۍ وٕچھو، واریاہ چھِ واریاہن فیٖلڈن منٛز پنٕنۍ طبع آزمٲیی کران۔ بِلکُل۔ مگر یا وَنہٕ بہٕ تۄہہِ، بٔڑۍ بٔڑۍ کریکٹر ٲسۍ یا بٔڑۍ بٔڑۍ کرکٹر ٲسۍ، یِمو کوٗشِش کٔر سٲنۍ بچہِ تہِ گٔژھۍ بنٕنۍ عظیٖم کرکٹر۔ بِلکُل۔ تِم بنے نہٕ کِہیٖنۍ۔ تَتہِ بنیو أکِس وَتہِ پَکوٕنۍ سُنٛد، ییٚمِس نہٕ کرکٹس سۭتۍ کرکٹٕچ الف بے تہِ پتہ اوس کِہیٖنۍ۔ اہن حظ۔ سُہ بنیو اَمیُک ناماوار دُنیاہُک کرکٹر۔ اہن حظ۔ یِتھَے کٔنۍ چھُ یُس یہِ ادب تہٕ خصوٗصاً شٲعری چھِ، یہِ چھُ پروردگارن آسان کٲنٛسہِ ہٕنٛدِس اَتھٕ منٛز تھٲومٕژ۔ بِلکُل۔ پتہٕ چھُ اَتھ بہانہٕ بنان نٮ۪بر نیرنُک، اکھ بہانہٕ، بیٛاکھ بہانہٕ، مگر چھُ آسان یہِ عطٲیی۔ اگر پرنہٕ سۭتۍ تہِ گژھِ، سُہ چھُنہٕ سُہ معیار لبان۔ کِہیٖنۍ حظ۔ یہِ چھُ قۄدرت سُنٛدُے فضل آسان پرٛٮ۪تھ کٲنٛسہِ، یَتھ أسۍ انگریزی پٲٹھۍ وَنان چھِ ٹیلنٹ، یِہوٚے آسان خۄدایَن کٲنٛسہِ ہِڈن ٹیلنٹ یِتھ پٲٹھۍ تھٲومٕتۍ یِم، یِتھَے کٔنۍ چھُ آسان تٔمِس یہِ ادب تھوٚومُت، یہِ شٲعری تھٲومٕژ، تہٕ پتہٕ چھُ کانٛہہ بہانہٕ بنان، یہِ چھُ أمِس نٮ۪بر نیران۔ اتھ پٮ۪ٹھ چھُ اقبال صٲبُن تہِ اکھ شعر، اپنے من میں ڈوب کر پا جا سراغِ زندگی، تو اگر میرا نہیں بنتا نہ بن، اپنا تو بن۔ بِذٲتی چھُ خۄداے سٕنٛدِ طرفہٕ یہِ اِنسانَس آسان، اِنسانَس منٛزٕے آسان یہِ۔ مگر بے شک۔ اَتھ زیر دِنہٕ خٲطرٕ چھُ کانٛہہ نَتہٕ کانٛہہ اُستاد آسان پتہٕ کَنۍ۔ اگر بہٕ اکھ کتھ پرٛژھٕ منٛزَے مُشتاق سُمبلی صٲبس زِ تۄہہِ چھُو باب صٲب تہِ اوسمُت اکھ جان شٲعر۔ چھُ، اہن حظ، تَمیُک باب صٲب۔ اثر ما چھُ تۄہہِ پٮ۪ٹھ پیوٚمُت؟ یہِ چھُ قۄدرٔتی آسان، شاید چھُنہٕ مےٚ یاد سُہ مُلا روٗمن چھا ووٚنمُت کِنہٕ کٔمۍ، مےٚ ہسا پرُژھ تس میٚژِ، ژےٚ کتہِ لوٚبُتھ یہِ خوشبو؟ بِلکُل۔ دوٚپنس، بہٕ ٲسٕس اتھ پوشہٕ کُلِس تل، گۄلاب کُلِس تل، ییٖتِس کالس تِم پنہٕ ؤتھرٕ پیٚیہِ تہٕ یِم گٔے مےٚ منٛز، مےٚ لاریو پانے۔ آسہِ۔ ضروٗری، تَمہِ کُے چھُ یہِ۔ بِلکُل، بِلکُل، تِم چھِ حیات، ترٛےٚ ژور والیوٗم لیکھمٕتۍ تٔمۍ کِتابَن ہٕنٛدۍ تہٕ قۄدرٔتی چھُ آسان تَمیُک فیض۔ صحیح کَتھ چھِ۔ مُشتاق صٲب، تُہۍ چھِو اَمہِ علاوٕ واریاہَن تنظیٖمَن سۭتۍ تہِ کٲم کران حظ، یَتھ منٛز جہلم ویلی چھُ، Science and Cultural Foundation Kashmir، یا ایکشن فورمَس منٛز تہِ چھُ ایز اینکر کٲم کران۔ تُہۍ پننہِ زبٲنۍ ادبی مرکز کمرازُک تہِ بہٕ ممبر، جہلم ویلی کلچرُک ممبر، فاؤنڈر ممبر، ٹریجر تہِ بہٕ تتھ، یتھ culture and science foundations founder member, تمیُک خزانچی تہِ۔ یہِ چھُ اِنسانَس ییٚلہِ یہِ وُتٕش دِوان چھِ، پَتہٕ چھِ گژھان اور کُن اِنسانَس۔ بِلکُل، بِلکُل۔ تہٕ تۄہہِ چھو، مےٚ باسان، یوٚتامَتھ، مطلب، تُہٕنٛز شٲعری مےٚ پٔرمٕژ چھِ، بُنیٲدی چھُ تُہُنٛد وصف، یُس مےٚ گۄڈٕنٮ۪تھٕے ذِکِر کٔر، مزاحیَس کُن۔ تہٕ اَمہِ علاوٕ چھُ تۄہہِ واریاہ نظمہٕ لیٚچھمٕژ، یِم گٮ۪ونہٕ تہِ چھِ آمژٕ، یَتھ منٛز مول چھِ یا کور نظم۔ بیٛاکھ تہِ چھُ یِنہٕ وول جورٕ۔ جورٕ۔ بِلکُل۔ تہٕ اکھ نوٚو انداز چھُ آسان یِمو منٛز۔ حالانکہ موج اگر جنت چھِ، مول چھُ جنتُک دروازٕ۔ دروازٕ، بے شک۔ تہٕ عام شٲعرو چھُ، سُہ آسہِ نہٕ کانٛہہ لگ بگ ییٚمۍ نہٕ ماجہِ پٮ۪ٹھ آسہِ نظم لیٚچھمٕژ حظ۔ مگر مٲلِس پٮ۪ٹھ چھِنہٕ تَمہِ آیہِ۔ مےٚ چھُ بوٗزمُت تُہُنٛد کلام چھُ مےٚ بوٗزمُت، تہٕ سُہ کِتھ پٲٹھۍ لیکھو تۄہہِ، تَتھ کُن کٔرۍتو وضاحت حظ۔ فاروق صٲب، بہتریٖن سوال کوٚروٕ تۄہہِ۔ اَکہِ دۄہ آو مےٚ وننہٕ، بیٹی بچاو، بیٹی پڑھاو، اتھ متعلق تہٕ لیکھ سا ژٕ کینٛہہ۔ اہن حظ۔ یِمن اوس شاید گورمنٹن، آنگن واڑی، یِم اتھ ڈپارٹمنٹس منسلک چھِ، سارنٕے پانہٕ پانہٕ پٲٹھۍ کٔرۍ، تہٕ مےٚ کوٚر دۄیو ترٛیٚیو، یتھ منٛز بانڈی پورٕچ ٲس اتھ ڈسٹرکس شاید انچارج تمہِ ساتہٕ عارفہ جی۔ بُنیٲدی لیوٗکھ مےٚ یہِ تہِ سُمبلہٕ خٲطرٕ تہٕ مےٚ کوٚر تٔمِس سینڈ۔ اتھ متعلق بنٲو مےٚ نظم اکھ۔ تہٕ ماشاء اللہ، سُہ گٔے واریاہ پتہٕ، تِمو دیُت مےٚ ایوارڈ تتھ پٮ۪ٹھ۔ تہٕ تِمن گوٚو پتہٕ کیٛاہ تامَتھ مسلہٕ، نتہٕ اوس تِمن سُہ بڑٕ کمپوز کرٕنۍ، سٹیٹ لیولہِ چلاوٕنۍ پتہٕ۔ اتھ منٛز چھُس بہٕ اکہِ پھِرِ سونٛچان، لیوٚکھ مےٚ اکھ مِصرٕ تہِ، بہٕ چھُس سونٛچان کہِ یِم تہِ مذہبی پیشوا چھِ، رام چھُ، اہن حظ۔ گُروٗ چھُ، مُنُش چھِ، یِم سٲری دُنیاہٕچ عظیٖم ہستی چھِ، مگر بُنیٲدی زاے یِم ماجہِ۔ ییٚلہِ حظ بہٕ یہِ سَنان چھُس، بہٕ گوس شاکَس، مےٚ باسان راتھ آسہِ، مےٚ چھِ نیٚنٛدرٕ یِوان کہِ یِم ہستی، یِمو دُنیا بدلوو، ریولیوٗشن اوٚن، اَتھ منٛز، مطلب، یہِ کۭتیٛاہ ناو ہٮ۪مو أسۍ، یِم دُنیاہَس منٛز ہیٚنۍ لایق چھِ، خصوٗصاً یِم پیغمبر چھِ۔ مگر زایُم أمۍ سٕے ماجہِ، أمۍ سٕے کورِ۔ ہے، یہِ کۭژاہ بٔڑ ہستی چھِ۔ بِلکُل۔ یِتھَے کٔنۍ چھُس بہٕ سَنان اَکہِ دۄہ أمِس ماجہِ پٮ۪ٹھ تہِ لیوٗکھ، مگر اگر وٕچھو، یہِ بچہٕ پالنس منٛز، یہِ گرٕ بناونس منٛز چھُ یہِ مول درس لگان۔ مگر شاید چھُنہٕ أمِس مٲلِس تگان یہِ ایکسپریس کرُن۔ مول چھُ دٔستی پہن وٲے کران، یہِ چھُ ہاوان کہِ مےٚ چھِ درد بچہٕ سٕنٛز۔ بِلکُل، بِلکُل۔ مولٕے چھُ، یُس پنٕنۍ زندگی داوس لاگان چھُ، یُس پنٕنۍ زندگی گالان چھُ بچن ہٕنٛدِ خٲطرٕ۔ چوٗنٛکہِ أمِس چھُنہٕ شاید تگان ونُن کِہیٖنۍ، مےٚ دوٚپ، بہٕ دِمہٕ اَتھ زٮ۪و، بہٕ وَنہٕ یہِ۔ تہٕ ووٚن مےٚ یہِ پننہِ آیہِ، لیوٚکھ مےٚ یہِ پتہٕ۔ سُہ کیٛاہ چھُ، سُہ کلام بوزنٲیتو۔ یُتھُے پتہٕ محترم اسد انجم صٲبس مےٚ دِتۍ واریاہ، تٔمۍ یُتھُے یہِ وُچھ تہٕ تٔمِس تہِ آو یہِ بڑٕ، دوٚپُن، "نہ حظ، بہٕ وَنہٕ یِہوٚے۔" اَتھ منٛز چھُ مےٚ یہِ کٔرمٕژ تہِ ماجہِ ہٕنٛز ذِکِر۔ ماجہِ ہٕنٛدِس لولس چھَنہٕ کانٛہہ ثٲنی، أمِس چھُنہٕ دوٚیِم کٕہٕنۍ۔ بِلکُل، بِلکُل۔ یہِ نا مُشراوہن مول، رُدٕ شرٛانہِ تاپہٕ کرٛایہِ نم ژم گٲلِتھ پالان چھُ یِہوٚے مول۔ بِلکُل۔ بانگے نیران سۄمبرنہِ آنپے، ژانگے چھُ گرٕ واتان، خۄش خۄلقہٕ بٲژن کھیاوان چاوان، رنزناوان چھُ مول، یہِ نا مُشراوہن مول۔ نفسس گنٛڈ دِتھ، شوقسٕے لد دِتھ۔ بہٕ کرٕ منٛزے عرض، مےٚ چھُ پانہٕ وُچھمُت یہِ مول أنٛدٕرۍ کِنۍ ژھیٚنمٕتۍ پلو لاگان، بِلکُل، قۄربان کران۔ نیٚبٕرۍ لاگان یہِ اصل۔ یا مےٚ ووٚن اَکہِ دۄہ أکۍ مٲلۍ، بچن چھِ حظ ایکسکرشن گژھُن۔ مےٚ دوٚپمَس، "اَدٕ ژےٚ کیٛاہ چھُے؟" دوٚپُن، "مےٚ چھُ کیٛاہ تام چیٖز اَنُن، بہٕ اَنہٕ نہٕ سُہ کِہیٖنۍ، بہٕ سوزَن بَچہٕ۔" بٲزۍ پوریُک واقعہ چھُ۔ نفسس گنٛڈ دِتھ، شوقسٕے لتھ دِتھ، کارس چھی اَنان تار، سۄکھنٕے دۄکھنٕے روٚف کران أنٛدری، تمہن چھی بران لول، یہِ نا مُشراوہن مول۔ نکھٕ شُرۍ والان زُو درس لٲگِتھ، زالان أچھنٕے گاش۔ اکہِ اکہِ سارنٕے ہٕنٛز فرمٲیش پوٗرٕ چھی کران مول، یہِ نا مُشراوہن مول۔ چشمن شہجار یِہُنٛدُے ژٕے چھُکھ، فرمانہِ نبی بوز۔ صلی اللہ علیہ وسلم۔ چشمن شہجار یِہُنٛدُے ژٕے چھُکھ، فرمانہِ نبی بوز۔ جنت یوٚدوَے ماجہِ کھۄرنٕے تل، دروازٕ اَمہِ کُے چھُ مول، یہِ نا مُشراوہن مول۔ بُتھ یِنہٕ ژٕ کرکھ مٲلِس ماجے، عرضدار سُمبلہِ مُشتاق۔ دکنٕے دُلابن لگنُے کیٛاہ گوٚو، زانہِ سُے یَس ہارایہِ مول، یہِ نا مُشراوہن مول۔ یہِ چھُ مےٚ پٔتِس، کیٛازِ چھُ یہِ ووٚن نہٕ تٔمۍ کِہیٖنۍ تہٕ یہِ پَرٕ بہٕ وٕنکیٚنَس تہِ۔ پرٛونُے شیرِتھ پانَس لاگان، شُرۍ کرناوان عیٖد۔ شُرٮ۪ن اَنان نٔے پَلو، پانَس پرٛٲنۍ پَلو۔ پرٛونُے شیرِتھ پانَس لاگان، شُرۍ کرناوان عیٖد۔ تل پلون چھی ژوٗرِ تھاوان، زخمن ہُنٛدُے کرٛول، یہِ نا مُشراوہن مول۔ تہٕ بہٕ کرٕ تُہنٛدِ وساطت گۄڈٕ یہِ عرض تہِ، یہِ بہٕ چھُس اَکہِ دۄہ، ڈگری کالیج پٹنس منٛز چھُ مُشٲعرٕ دٔبِستانہِ رفیع آبادن تھوٚومُت۔ تہٕ بہٕ تہِ چھُس، اینکر چھُ وَنان، تہٕ بہٕ آس لیٹٕے پَہَن شاید، أمۍ تہِ کوٚر اناونس، بہٕ بیوٗٹھُس پَتھ کُنُے، مُشتاق سُمبٔلۍ تہِ آے۔ بہٕ حظ بیوٗٹھُس تہٕ اَتہِ ووٚتھ اَکھ جان اِنسان اَکھ، یہِ آو مےٚ تہٕ یہِ چھُ مےٚ وٕچھان، دوٚپُن، "ہے، مُشتاق سُمبٔلۍ چھُکھا ژٕے؟" مےٚ ووٚنُس، "اَہَن حظ، مےٚ چھُ۔" دوٚپُن، "نہ، ژٕے چھُکھا؟" مےٚ دوٚپمَس، "اَہَن حظ، سٲری چھِ مےٚ وَنان مُشتاق سُمبٔلۍ، مےٚ باسان بٕے چھُس تیٚلہِ۔" دوٚپُن، "نہ، پٔزۍ پٲٹھۍ ژٕے چھُکھا؟" مےٚ ووٚنُس، "ہے، کیٛازِ، خٲر چھا؟" دوٚپُن، "مول چھُنہ یِتھ کٔنۍ ژےٚ ووٚنمُت؟" مےٚ ووٚنُس، "اَہَن حظ، کیٛازِ؟" دوٚپُن، "بہٕ حظ وَنَے واقعہ۔" شاید ووٚن تٔمۍ کھٔہۍ پورِ سایڈُکُے یہِ واقعہ۔ دوٚپُن، أکۍ مٲلۍ اوس بَچہٕ پَرنومُت بَڑٕ محنتہٕ سان مٔزوٗرۍ کٔرِتھ۔ یہِ بَچہٕ بَنیو بوٚڑ آفِسَر۔ بِلکُل۔ دوٚپُن، کیٛاہ تام گوٚو، أمۍ ژھُن یہِ مول بیٚکِس جایہِ، مطلب، أتی اوس پرٛون مکان، یہِ اوس أتی آسان۔ اَتھ حظ گٔے واریاہ فٲصلہٕ، یَتھ منٛز اَمہِ علاقُک مُفتی صٲب تہِ گوٚو أمِس، مگر اَتھ آو نہٕ اَنٛد بُرا کِہیٖنۍ۔ یہِ اوس الگ۔ دوٚپُن، مےٚ تہِ اوس یہِ أنٛدری، ہے، یہِ ہا یہِ گٔژھ، یہِ مٲلۍ کِتھ کٔنۍ چھُ یہِ پَرنومُت؟ بیٚیہِ بَنیو بوٚڑ افسر تہٕ یہِ مول چھُ وٕنکیٚس بِچور پریشانہِ حالَس منٛز۔ دوٚپُن، اَکہِ پھِرِ حظ بَجے رٲژ ہٕنٛز 11، شاید أمی اوسا أمِس سٮ۪نٛڈ کوٚرمُت یہِ نغمہٕ، مےٚ چھُنہٕ یاد کِہیٖنۍ، تٔمۍ اوس، نہ، أمی اوس نہٕ شاید کوٚرمُت۔ دوٚپُن، 11 بَجے راتھ حظ چھُ مےٚ یہِ فون کَران، یہِ چھُ وَدان۔ تہٕ مےٚ گوٚو غٲلبَن أمۍ سُنٛد ناو مٔشِتھ، دوٚپنَس، "ژٕ تَرَکھ نا یوٗرۍ؟" مےٚ دوٚپُس، "ہے، خٲر چھا؟ ژٕ چھُکھا صحت کِنۍ ٹھیٖکٕے؟" دوٚپنَس، "صُبحَس ییٖزِ چایہِ دام ییٚتی، بہٕ ہا گژھٕ مٲلِس، بہٕ کَرٕ تٔمِس زارٕ پارٕ۔" دوٚپُن، بہٕ گوٚوُس صُبحَس، بہٕ گوٚوُس تٔمِس، دوٚپُن، مےٚ ہا بوٗز یہِ وٲتھ، مےٚ نا چھَنہٕ راتَس نیٚنٛدٕر کٔرمٕژ۔ کینٛہہ۔ مےٚ ووٚن تٔمِس، مےٚ دوٚپمَس، "آز میول مےٚ بوٚڑ بارٕ انعام۔" بِلکُل۔ مےٚ میول انعام، یہِ پیوٚو مےٚ اَتھ پٮ۪ٹھ حظ مزٕ یاد۔ ییٚمہِ سۭتۍ آو اکھ وَتہِ ڈوٚلمُت واپس۔ واپس۔ بِلکُل۔ یۄس مےٚ میسیج ٲس دِژمٕژ، یہِ مول مت مٔشرٲوتون، یُس تۄہہِ یوٗت نَم ژَم گٲلِتھ چھُو پالان، پتہٕ ییٚلہِ یہِ بچہِ چھُ واتان خانٛدر کران، یہِ چھُ أمۍ سٕے مٲلِس اَمہِ پتہٕ دوٗراوان پانس نِش تہٕ دَکن لاگان۔ حالات کیٛاہ چھِ یَتھ دُنیاہَس منٛز وٕنکیٚنَس، تٔتھۍ مُتعلِق چھُ ژےٚ لیوٗکھمُت۔ تہٕ ضمناً کَرٕ ہا بہٕ یہِ عرض مُشتاق سُمبلی صٲبَس، اگر یہِ پرٛژھو زِ ژےٚ کیٛازِ تھوٚومُت پنٛنِس ناوَس سۭتۍ سُمبلی یی؟ ژٕ ہٮ۪کَکھ بدل کینٛہہ تہِ تھٲیِتھ، اگر ژٕ نٮ۪صبل چھُکھ روزان۔ بِلکُل، بِلکُل۔ یہِ چھُ چوٗنٛکہِ یُس اَسہِ یہِ نٮ۪صبل چھُ، ادبی لحاظ چھُ مِزاز یَتھ واریاہ کم۔ مطلب، پانے بہٕ اوسُس گۄڈٕ تھاوان عاشق مُشتاق، تَتھ منٛز لیٚچھ مےٚ اَکھ نعت کِتاب تہِ، مگر سُہ گوٚو سُہ نافہمی عالمَس منٛز۔ پَتہٕ ییٚلہِ یہِ مےٚ لیوٗکھ مُشتاق سُمبلی، چوٗنٛکہِ اکثر ٲسۍ ییٚتہِ علی سُمبل تہِ اوس یا یہِ سُمبلَس منٛز مےٚ تہِ لیوٗکھ، تہٕ فاروق سُمبلی تہِ چھِ۔ اَتھ منٛز ووٚن مےٚ پَتہٕ اَکہِ دۄہ آسن صٲبُن تہٕ دوٚپُن، "ژےٚ کیٛازِ چھُ یہِ تھوٚومُت؟" مگر چوٗنٛکہِ مےٚ اوس یہِ کلام تھوٚومُت، لیوٗکھمُت اَتھ طرزَس منٛز۔ ووٚنمُت اوس مےٚ، تہٕ مےٚ آو پَتہٕ، وٕنکیٚس تہِ چھِ مےٚ واریاہ یہِ وَنان، کم سے کم اوس یہِ نٮ۪صبلی تھاوُن، مگر گوٚو مےٚ یِہوٚے کہِ ییٚتہِ تہِ اوس نہٕ اَسہِ اَمیُک مِزاز کِہیٖنۍ، یُس مےٚ گۄڈٕنٮ۪تھ اَتھ مُتعلِق رہبری کَرِ ہے۔ سُہ تہِ بَنیٛاو اَتھ وجہ۔ صحیح۔ ناظرین کرام، مشتاق سُمبلیس کُن وٕچھتٕے چھِ اِنسانَس دِل پھۄلان تہٕ کَتھ کرنہٕ سۭتۍ چھِ دِل شیہلان۔ تہٕ مشتاق سُمبلی صٲب، اصلی تُہُنٛد رنٛگ مزاحیہ، اَتھ ظرافتس کُن، اَتھ میچھرس کُن۔ تُہۍ چھِو پننہِ میچھِ کتھِ سۭتۍ اِنسانس سُہ تعلیٖم دِوان، یُس نہٕ سُہ ساس کِتاب پٔرِتھ تہِ حٲصِل کرِ کِہیٖنۍ۔ گۄڈٕنٮ۪تھ پرٛژھٕ ہا تۄہہِ زِ اَتھ مزاحیہ شٲعری کُن کِتھ پٲٹھۍ پھیوٗروٕ تۄہہِ زوٚن؟ کٲنٛسہِ اگر أسۍ کانٛہہ کَتھ چھِ وَنان، مطلب، نصیحت پٲٹھۍ، اگر أمِس یہِ شاعرٕ پٲٹھۍ وَننہٕ، یہِ چھُ، بِلکُل، زیادٕ یاد روزان کٲشرِس۔ بِلکُل، کٲشرِس، بِلکُل، چھُ مِزازَس منٛز یہِ۔ اثر تہِ کران یہِ زیادٕ۔ کٲشرِس چھُ مِزازَس منٛز، مطلب، وقتٕچ تنگی تھٲیِتھ وَنہٕ بہٕ یہِ کَتھ کہِ سُہ تہِ چھُ کٔشیٖرِ منٛز اوسمُت، ییٚلہِ کٲنٛسہِ کانٛہہ گُزران اوس گَرِ، اَتہِ ٲسۍ رٮ۪تہٕ وادَن پَتہٕ آسان سٲری محلہٕ سٔمِتھ، ماے اوس۔ پَتہٕ ٲسۍ وَنان شامَس، "وَن سا بٲتھ ہنا۔" یہِ، بِلکُل، نٮ۪نٛدٕ کَرِ ہے تہٕ بٲتھ، تھل رُوِ ہے تہٕ بٲتھ، توٚمُل ژھٹہِ ہے تہٕ بٲتھ، خانٛدر کَرِ ہے تہٕ بٲتھ۔ پَتہٕ اوس مرگہٕ وانَس پَتہٕ تہِ، ییٚلہِ 4، 10، 12 دۄہ گژھان، پَتہٕ ٲسۍ شامَس بٲتھ ہنا وَنان أمِس اَمہِ منٛز کَڑنہٕ خٲطرٕ۔ پَتہٕ یۄس یہِ اَسوٕنۍ کَتھ آسہِ، چوٗنٛکہِ یہِ چھُ زیادٕ یاد روزان۔ بِلکُل۔ اَتھ منٛز چھُس بہٕ کوٗشِش کَران، اَتھ مِزاحَس منٛز بہٕ دِمہٕ ہا میسیج۔ بِلکُل۔ مثلاً، آز چھُ وٕنکیٚنَس اکثر سارنٕے چھُ ٹینشن۔ بِلکُل۔ سٲری وَنان، "ہے، مےٚ ہنٛگہٕ منٛگہٕ ٹینشن نا۔" نہٕ أمِس پتہ مےٚ کَمیُک چھُ، یہِ چھُنہٕ فِکرے تران۔ گوٚمُت ٹینشن نٲلۍ۔ اہن حظ۔ نہٕ کارا تہٕ نہٕ فرصت۔ نہ چھُس فرصت۔ نہ فرصت تہٕ نہ چھُ کار۔ بِلکُل۔ لیوٚکھ مےٚ پتہٕ پننہِ جایہِ ذہنس منٛز، ٹینشن ٲسۍ ہنٛگہٕ منٛگُک۔ فرصت تہٕ کار نہ چھُنہٕ اَسہِ کِہیٖنۍ، یہِ کیٛاہ دٔلیٖل؟ أتھۍ ٹینشنس مُتعلق فرمٲیتو کینٛہہ۔ چلو، بہٕ وَنَے، تۄہہِ کوٚروٕ حُکُم تہٕ بانہٕ بَنہِ۔ شُکریہ، شُکریہ۔ پانس پانے تُل ٹینشن۔ آز کل سارنٕے ڈپریشن۔ بِلکُل۔ سارنٕے ڈپریشن، کھٮ۪وان دوا۔ پانس پانے تُل ٹینشن۔ بِلکُل۔ کیٛاہ وجہ چھُ ساروی کھۄتہٕ زَنیو تُلمُت؟ خالی کِچنس ینہٕ لٲگۍ ٹٲل، ڈالی کھٮ۪نس تنرو مٲل۔ خاوندس شامے وُٹھان کن۔ شامس یِہے، یہِ چھُس لاگان یِہوٚے بکواس۔ خاوندس شامس وُٹھان کن۔ پانس پانے تُل ٹینشن۔ ہشہِ نۄشہِ زیننُک دُشمنۍ شر۔ فِٹنس ہُنٛد چھُکھ أنٛدری ڈر۔ بِلکُل۔ گِنٛدۍ گِنٛدۍ میچ چھُکھ ڈرا روزان۔ یہِ چھُنہٕ میچٕے مۄکلان۔ بِلکُل۔ گِنٛدۍ گِنٛدۍ میچ چھُکھ ڈرا روزان۔ بِلکُل۔ پانس پانے تُل ٹینشن۔ زنہِ آسہٕ أنٛدۍ أنٛدۍ بیمارس، مُنہے کس کۭتۍ آیہِ مارکس۔ بِلکُل۔ زُو اوس دیُتمُت بیمارن۔ اہن حظ۔ پانس پانے تُل ٹینشن۔ جنگ روٗد دۄن بٲژن راتس۔ کُس فوٹو تراوو نیٹس؟ بِلکُل۔ یِمو اوس بچس کوٚرمُت ایڈمِشن۔ اہن حظ۔ جنگ روٗد دۄن بٲژن راتس، کُس فوٹو تراوو نیٹس؟ مالیُن تام وٲژ ایجِٹیشن۔ پانس پانے تُل ٹینشن۔ وسمت کٕنۍ کٕنۍ لٔر بنٲو، رشتس یارن کٲفا ہٲو۔ نو باتھ روٗم تھٲوۍ ژۄن بٲژن۔ اہن حظ۔ پرن کٕنۍ، مگر نو باتھ روٗم تھٲوۍ ژۄن بٲژن۔ پانس پانے تُل ٹینشن۔ زاہد صٲب آیاو پٮ۪نشن، گرِ گٔیہِ دٔستی سیپریشن۔ یہِ زۄوٕ صٲب ہُریاو بادریشن۔ بِلکُل۔ پانس پانے تُل ٹینشن۔ مشتاق سُمبلِس وُٹھے کٲر، بٲژن دوٚپنے کھنہو وٲر۔ اہن۔ مشتاق سُمبلِس وُٹھے کٲر، بٲژن دوٚپنے کھنہو وٲر۔ ووٚنہَس پُشرو یہِ تہِ بِہارٮ۪ن، پانَس پانَے تُل ٹٮ۪نشن۔ بِلکُل۔ مُشتاق سومبلی صٲب، وٕچھوَے یُس دٮ۪مٲغی طور مٔریٖض چھُ آسان، پتہٕ تٔمِس ڈاکٹرس نِش نِوان، سایکیٹرسٹس نِش، سُہ تہِ کران گۄڈٕنٮ۪تھ یِہوٚے نصیحت، اسان ٲسۍ۔ تہٕ اتتھ ونو ناظرین کرام، أکِس مزاحیہ گو شٲعرٕ سٕنٛز کۭژاہ اہمیت چھِ یتھ سماجس منٛز آز۔ یپٲرۍ ژۄپٲرۍ ٹٮ۪نشن آسہِ تہٕ کٲم تہِ آسہِ نہٕ کِہیٖنۍ تہٕ کار تہِ آسہِ نہٕ کِہیٖنۍ تہٕ فُرصت تہِ آسہِ نہٕ کِہیٖنۍ۔ تہٕ أتھۍ سماجس، مطلب، وتہِ کۭژاہ محنت چھِ یہِ شٲعر کران۔ تہٕ مُشتاق، بیٚیہِ کیٛاہ بوزنٲیِو تُہۍ حظ؟ اکثر چھُ وٕنکیٚنس أسۍ ونان، نہ چھُ فرصت چھُنہٕ کِہیٖنۍ۔ بِلکُل۔ وٕچھان چھُ کار، کارا تہِ چھُنہٕ کِہیٖنۍ۔ بِلکُل، بِلکُل۔ نَیہِ چھُ فرصت، نَیہِ چھُ کار۔ بِلکُل۔ نَیہِ سکوٗنٕے، نَیہِ چھُ وار، نَیہِ چھُ فرصت، نَیہِ چھُ کار، نَیہِ صحت، نَیہِ بٮ۪مار، نَیہِ چھُ فرصت، نَیہِ چھُ کار۔ گو دٮ۪ماغس فون نٲلۍ، زن سۄکھس أمۍ موٗل گٲلۍ۔ بے شک، بے شک۔ بس کۄخبرن ووٚژھ جار، نَیہِ چھُ فرصت، نَیہِ چھُ کار۔ یُن گژھُن باسان وۄنۍ عٲب، تِم سمن بل گٔے وۄنۍ غٲب۔ یتھ أسۍ سمان ٲسۍ تِم زنہِ موہنی پٲٹھۍ آنگنن منٛز، سارنٕے زن ژلہٕ لار۔ بِلکُل۔ نَیہِ چھُ فرصت، نَیہِ چھُ کار۔ اوس تیٚلہِ گُر بس سوٲرۍ۔ آ، بے شک۔ ٹریفکن از لوٗکھ مٲرۍ، منٛز جہازس توتہِ لار۔ نَیہِ چھُ فرصت، نَیہِ چھُ کار۔ کُم دٔلیٖلے آسہٕ پرٛانہِ، چھُنہٕ وۄنۍ شُرۍ از ویٚدۍ تہِ نانہِ۔ خٲلۍ فونن مٔنٛزۍ دیوار۔ بِلکُل۔ شُر اپارِ، نانۍ یپارِ۔ اہن حظ، أتی گرس منٛز۔ خٲلۍ فونن منٛز دیوار، نَیہِ چھُ فرصت، نَیہِ چھُ کار۔ فیس بُک فرٛنٛڈ دوس یار، از چھِ ڈِجٹل رشتہٕ دار۔ بِلکُل۔ چھِنہٕ یِوان مُہِمس بکار، نَیہِ چھُ فرصت، نَیہِ چھُ کار۔ بوٗزِتھٕے گوٚو گام خۄش۔ اہن حظ۔ بوٗزِتھٕے گوٚو گام خۄش، آن لاین وٲژ نوٚش، ہیٚچھ وۄنۍ پٲرِم أز تہٕ ڈار۔ اہن حظ۔ پرٛون سُہ تٔمِس پٮ۪وان نٔو نوٚش یۄس آیہِ بیٚکہِ مُلکٕچ پٮ۪ٹھ، ہیٚچھ وۄنۍ پٲرِم أز تہٕ ڈار، نَیہِ چھُ فرصت، نَیہِ چھُ کار۔ نیٹسٕے پٮ۪ٹھ سوٗز پیاو، نیٹسٕے پٮ۪ٹھ چٲو گاو، گرِ بِہتھٕے گٔے کۄکار۔ بِلکُل۔ گرِ بِہتھٕے، اتھ منٛز چھُ میسیج۔ بے شک، بے شک۔ کور ٲس آسان نٮ۪برٕے آسان۔ گرِ بِہتھٕے گٔے کۄکار، نَیہِ چھُ فرصت، نَیہِ چھُ کار۔ وۄنۍ ؤری زن رٮ۪تھ ژَمیاو، ہفتسٕے بس دۄہ ہیوٗ درٛاو، ڈوٗنۍ گرٛٮ۪نٛد ؤرین شُمار، نَیہِ چھُ فرصت، نَیہِ چھُ کار۔ سُمبلی مُشتاقہٕ مان، کانٛہہ نہٕ کٲنٛسے آز سَنان، کانٛہہ پھِرِتھ لٲگِن یزار۔ پھِرِتھ کانٛہہ سَنہِ نہٕ، کانٛہہ پھِرِتھ لٲگِن یزار، نَیہِ چھُ فرصت، نَیہِ چھُ کار۔ ناظریٖن، مُشتاق صٲبَس سۭتۍ کَتھ کٔرِتھ باسیو یہِ زِ مُشتاق صٲب چھِ سٮ۪ٹھاہ رٕتۍ شٲعر تہٕ زیادٕ پَہَن چھِ یِہِنٛز شٲعری منٛز مِزاح۔ اَسان اَسان کُس میسیج دِژ مُشتاق صٲبَن، تہِ آسیو تۄہہِ سَمٕجھمُت پانہٕ۔ وۄمید چھِ تۄہہِ آسیو یہِ پروگرام پَسنٛد آمُت، تِکیٛازِ یُس یہِ مزاحیہ شٲعر چھِ آسان، یہِ چھِ واریاہ بٔڑ میسیج دِوان، مگر اَسان اَسان۔ اَتھ منٛز یہِ تہِ چھِ اَکھ فن، اَسناوان اَسناوان اَکھ وَتہِ ڈوٚلمُت اِنسان سیٚزِ وَتہِ پٮ۪ٹھ لاگُن، یہِ چھُ بوٚڑ فن، یہِ چھُ کمال، یہِ چھُ کٲنٛسہِ کٲنٛسہِ شٲعرَس تَگان، سارنٕے چھِنہٕ یہِ تَگان کینٛہہ۔ تہٕ مُشتاق صٲبُن کَرو أسۍ وٕنکیٚنَس شُکریہ زِ یِمو دیُت پَنُن وق اَسہِ۔ تہٕ مُشتاق صٲبَن چھُ واریاہَن مُشٲعرَن منٛز شرکت تہِ کٔرمٕژ۔ سُہ وٕچھ اَسہِ یَتھ کَمرَس منٛز چھِ سرٹِفکیٹ تہِ أمِس واریاہ حٲصِل سَپدان، یِم أمۍ واریاہَن پروگرامَن منٛز حٲصِل کٔرمٕتۍ چھِ۔ تہٕ اَمہِ علاوٕ چھِ یِم عام پٲٹھۍ تہِ یِمَن سکوٗلَن وکوٗلَن منٛز تہِ فنٛکشَن کَران، باقٕے چیٖزَن منٛز تہِ، ریڈیوَس منٛز تہِ ٲسۍ یِم گژھان برٛونٛہہ۔ تہٕ مزاحیہ آسُن چھُ یِہُنٛد اَکھ بَجَر۔ تہٕ عام شٲعری کھۄتہٕ چھِ زیادٕ بہتر آسان یِہوٚے یُس یہِ مزاحیہ آسہِ۔ تہٕ اَتھ اندازَس منٛز اَکھ بٔڑ میسیج دِنۍ چھُ اَکھ بوٚڑ کمال آسان أکِس شٲعرٕ سُنٛد۔ تہٕ مُشتاق صٲبُن کَرو بیٚیہِ اَکہِ پھِرِ شُکریہ۔ تہٕ بوزَن والٮ۪ن تہٕ وٕچھَن والٮ۪ن ہٮ۪مو وٕنکیٚنَس اِجازت۔ اِنشاء اللہ کَرو سٮ۪ٹھاہ جلد بیٚیہِ مُلاقات۔ تہٕ اگر اَتھ سٲنِس پروگرامَس منٛز کانٛہہ خٲمی آسہِ لَبنہٕ آمٕژ، تہٕ تَتھ مُتعلِق کٔرۍزیو اَسہِ زٲنیاب۔ أسۍ روزو اِنتظارَس۔ دِیِو وٕنکیٚنَس اِجازت۔ بِہِو خۄدایَس حوالہٕ۔ السلام علیکم۔ بیٹی بچاوَس تِمو دیُتمُت DC یَن۔